حبيبك خير الخلق كلهم. مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم. ومن تكن برسول الله نصرته إن تلقه الأسد في أحجامها تجمي. يا أكرم الخلق ما لي من ألوذ به سواك عند حلول الحادث العمم. يا نفس لا تقنطي من زلة عظمت، إن الكبائر في الغفران كاللمم. لعل رحمة ربه حين يقسمها تأتي على حسب العصيان في القسم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم. مےٚ چٲنۍ درٛے چھیم قسم، مےٚ چونُے امار چھُم حض بے شمار چونُے۔ ژٕ میون قبلے، ژٕ میون کعبے، ژےٚ جان و تن من نثار میونُے۔ مےٚ آشی ما کانٛہہ، اُمید ما کانٛہہ، مےٚ ناز ما کانٛہہ، گُمان ما کانٛہہ۔ مےٚ بس نظر چھیم بخاکی رات، یِہوٚے چھُ دارومدار میونُے۔ اکھ مےٚ چٲنۍ درٛے چھیم قسم، مےٚ چونُے امار چھُم حض بے شمار چونُے۔ ژٕ میون قبلے، ژٕ میون کعبے، ژےٚ جان و تن من نثار میونُے۔ نہ مال و دولت، نہ جاہ و حشمت، نہ چھُم مےٚ ثروت، نہ چھُم مےٚ طاقت۔ مےٚ سنٛزٕ تہٕ سامان چھُ اسمِ پاکَتھ، یہِ چاکری چھُنہٕ وقار میونُے۔ اکھ نیٚچوٗ حض درٕے چھیم، قسم مےٚ چونُے۔ امار چھُم حض بے شمار چونُے۔ ژٕ میون قبلے، ژٕ میون کعبے، ژےٚ جانو تن من نثار میونُے۔ واے بہٕ یُدٕ بہٕ تیُتھ چھُس، گدایہِ در حض چھُس، صدا دیوان شام و سحر چھُس۔ از کٔرِو با شفقت اسہِ نظرِ رحمت، ژلٮ۪م از حضرت مےٚ زوٗنہِ گرٛوٗنٕے۔ از کٔرِو با شفقت مےٚ نظرِ رحمت، ژلٮ۪م از حضرت مےٚ زوٗنہِ گرٛوٗنٕے۔ مےٚ چٲنۍ درٕے چھیم، قسم مےٚ چونُے۔ امار چھُم حض بے شمار چونُے۔ ژٕ میون قبلے، ژٕ میون کعبے، ژےٚ جانو تن من نثار میونُے۔ واے گدایہِ در چون یہِ خستہٕ مُشیٖدا، اسیٖر مگر چھُ غم۔ نعرۂ تکبیر! نعرۂ رسالت! آل جموں و کشمیر انجمن تبلیغ الاسلام! مولانا خان صاحب! واے گدایہِ در چون یہِ خستہٕ مُشیٖدا، اسیٖر الفت مگر چھُ غمناک۔ آگاہ بچشمِ گریاں چھُ سیٖنہٕ صد چاک۔ دٔپِو حض اَکہِ لَٹہِ گدا چھُ سونُے۔ از بچشمِ گریاں چھُ سیٖنہٕ صد چاک۔ دٔپِو حض اَکہِ لَٹہِ گدا چھُ سونُے۔ واے مےٚ چٲنۍ درٕے چھیم، قسم مےٚ چونُے۔ میون قبلے، ژٕ میون کعبے، ژٕے جان و تن من نثار میون۔ وصلى الله وسلم على سيدنا ومولانا وشفيعنا وحبيبنا محمد وعلى آله وأصحابه أجمعين برحمتك يا أرحم الراحمين. واجب الاحترام صدر انجمن تبلیغ الاسلام ریاست جموں و کشمیر حضرت مولانا سید فرید الرحمان بخاری صاحب مدظلہ العالی، گرامی قدر خطیب آستان شریف سیر ہمدان مولانا فاروق صاحب حفظہ اللہ تعالیٰ فی الدارین، واجب الاحترام مولانا اصغر صاحب دامت برکاتہ، صدر انجمن تبلیغ الاسلام ضلع اسلام آباد، اخی المکرم جناب محمد امین بٹ صاحب حفظہ اللہ تعالیٰ، سیکرٹری انجمن تبلیغ الاسلام جنوبی کشمیر، اخی المکرم مولانا شبیر احمد وانی صاحب، سیکرٹری انجمن تبلیغ الاسلام ضلع اسلام آباد، واجب الاحترام مولانا مشتاق احمد مسعودی صاحب دامت برکاتہ، سیکرٹری انجمن تبلیغ الاسلام، شعبہ نشر و اشاعت ریاست جموں و کشمیر، مولانا اخی المکرم مشتاق احمد کھوسپوری صاحب، سید مشتاق احمد کھوسپوری صاحب حفظہ اللہ تعالیٰ فی الدارین، جوائنٹ سیکرٹری انجمن تبلیغ الاسلام ریاست جموں و کشمیر، اخی المکرم مولانا محمد شفیع صاحب دامت برکاتہ، صدر انجمن تبلیغ الاسلام ضلع پلوامہ، مولانا ریاض صاحب، ذوی احترام مولانا ظہور صاحب و دیگر رفقائے انجمن تبلیغ الاسلام، زعمائے انجمن تبلیغ الاسلام، اراکین اوقاف آستان شریف سیر ہمدان، معزز حاضرین و سامعین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ آز چھُ 6 رجب المرجب۔ آز چھُ سلطان الہند خواجہ خواجگان حضرت خواجہ معین الدین چشتی رضی اللہ تعالیٰ عنہ یِہُنٛد یوم وصال۔ یپٲرۍ چھُ آز انجمن تبلیغ الاسلام ریاست جموں و کشمیر خطیب ملت حضرت مولانا مشتاق احمد خان صاحب رحمۃ اللہ تعالیٰ علیہ رحمۃ واسعہ تِہُنٛد یوم وصال مناوان، تمِچ تقریب تِہنٛدِس اعزازس منٛز۔ ییٚمہِ تقریبُک، ییٚمہِ اجتماعُک، ییٚمہِ کانفرنسُک اہتمام تہٕ انعقاد کران۔ بہٕ کرٕ کینٛہہ اہم کتھٕ تُہنٛدِس خدمتس منٛز امہِ حوالہٕ عرض۔ مےٚ چھُ اُمید کہِ تُہۍ بوٗزِو بڑٕ غورٕ سۭتۍ۔ کس واحد چھُ دُنیا منٛز نیران، أسۍ چھِ دپان، آز گوٚو فلٲنۍ صاحبہٕ سُنٛد انتقال۔ ییٚلہِ کٲنٛسہِ اِنسان سُنٛد ممات چھُ واقع سپدان، کانٛہہ اِنسان دُنیا نِش نقل چھُ کران، یَتھ أسۍ وَنان چھِ پننِس کٲشِر زبٲنۍ منٛز، آز حظ سپدیو فلٲنۍ فوت۔ أسۍ چھِ وَنان کٲنٛسہِ مُتعلِق، آز حظ کوٚر فلٲنۍ انتقال، یا سپدیٛاے فلٲنۍ صاحبہٕ سٕنٛز آز رحلت۔ یا فلٲنۍ صاحب گوٚو آز فوت، فلٲنۍ صاحبہٕ سٕنٛز سپدے آز وفات۔ مگر کانٛہہ صاحبہ چھُ یُتھ تہِ آسان، ییٚلہِ یہِ دُنیا منٛز رۄخصت چھُ سپدان، ییٚلہِ أمۍ سُنٛد انتقال چھُ گژھان، أسۍ چھِ وَنان، آز حض گوٚو فلٲنۍ صاحبہٕ سُنٛد وصال۔ آز گوٚو فلٲنۍ صاحبہٕ سُنٛد وصال۔ وصال۔ وۄنۍ چھِ اَتھ فرق۔ اما ییٚلہِ عام اِنسان دُنیا منٛز نیران چھُ، أسۍ چھِ وَنان، أمۍ حض کوٚر انتقال، أمۍ حض کٔر رحلت، أمۍ سُنٛد حض سپدیو وفات۔ مگر کانٛہہ چھُ یُتھ صاحبہ تہِ آسان، ییٚلہِ أمۍ سُنٛد موت چھُ واقع سپدان، أسۍ چھِ وَنان، نہ حض، آز حض گوٚو فلٲنۍ صاحبہٕ سُنٛد وصال۔ اما اَمہِ دۄہ کیٛازِ چھِ أسۍ یہِ لفظ وصال استعمال کران؟ اَمیُک کیٛاہ معنی چھُ؟ أسۍ کیٛازِ چھِ اَمہِ لفظُک استعمال اَتھ موقعس پٮ۪ٹھ کران، کٲنٛسہِ خاص صاحب سٕنٛدِ خٲطرٕ؟ یَتھ أسۍ وَنان چھِ اہل سنت والجماعت تہٕ دِل دادٕ عقیدت مند کہِ آز حض چھُ خواجہ خواجگان، خواجہ معین الدین چشتی سُنٛد عُرس۔ چھِنا وَنان؟ یہِ عُرس کیٛاہ چھُ آسان؟ یہِ چھُ وصالُک دۄہ آسان، یہِ چھُ وفاتُک دۄہ آسان۔ ییٚلہِ عام دُنیا منٛز نیرِ، أمۍ سُنٛد چھُ انتقال گژھان، أمۍ سُنٛد چھُ رحلت گژھان، أمۍ سُنٛد چھُ وفات سپدان۔ مگر ییٚلہِ عاشق نیران چھُ دُنیا منٛز، یُس رب العالمین سٕنٛدِ ذاتِ قدرتُک عاشق آسہِ، بیٚیہِ تسٕنٛدِس محبوب صلی اللہ علیہ وسلم ہٕنٛدِ ذاتِ مقدسُک عاشق آسہِ، ییٚلہِ یہِ دُنیا منٛز رۄخصت چھُ گژھان، ییٚلہِ أمۍ سُنٛد ممات چھُ واقع سپدان، ییٚلہِ یہِ فوت چھُ سپدان، اَمہِ ٹایمہٕ چھُ یِوان وَننہٕ، آز حض گوٚو فلٲنۍ سُنٛد انتقال۔ اَمہِ ٹایمہٕ چھِ أسۍ وَنان، آز حض کوٚر فلٲنۍ صاحبُن وصال۔ کیٛازِ؟ عاشق یُس آسان چھُ، أمۍ سُنٛد مشرب چھُ آسان عشق۔ أمۍ سُنٛد مشرب چھُ آسان عاشق۔ ییٚلہِ دُنیا منٛز رۄخصت چھُ گژھان، أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ موت بنان ذریعہ وصل۔ أمۍ سٕنٛدِ خٲطرٕ چھُ موت بنان ذریعہ وصل۔ أمِس چھُ یہِ موت وٲصِل کران پننِس محبوبس تہٕ معشوقس۔ عاشقس چھُ موت بنان وصلُک ذریعہ۔ اما وصل کیٛاہ گوٚو؟ وصل گوٚو ملاقات۔ عاشق ییٚلہِ دُنیا منٛز رۄخصت چھُ گژھان، عاشقس چھُ موت بنان ملاقاتُک ذریعہ، ملاقاتُک بٲعث۔ اما کس سۭتۍ چھُ أمِس ملاقات گژھان؟ أمِس چھُ گژھان پننِس معشوقس تہٕ محبوبس سۭتۍ ملاقات۔ خدایس سۭتۍ، تسٕنٛدِس رسول محترم صلی اللہ علیہ وسلم سۭتۍ۔ وۄنۍ ؤنۍ مےٚ یہِ کتھ، یہِ چھِ سٲری أسۍ ونان، مگر بہٕ دِمہٕ اتھ مضبوٗط دٔلیٖل۔ یہِ چھُنہٕ صرف زبان تام محدوٗد تھاوُن کینٛہہ۔ یہِ عقیٖدٕ یُس چھُ، یہِ چھُ قرآن سُنتس مُطٲبِق۔ یہِ عقیٖدٕ دیُت اَسہِ قرآن سُنتن، یہِ عقیٖدٕ دیُت اَسہِ بذاتِ خود پیغمبر اسلام صلی اللہ علیہ وسلم۔ فرموو، عبداللہ ابن عمر سٕنٛدِ حدیث چھِ روایت کران، امام بیہقی چھُ انان سنن بیہقیس منٛز۔ مگر گۄڈٕ ونو امہِ حدیث برونٛٹھ بخاری مسلمُک متفق علیہ حدیث، ییٚمہِ سۭتۍ یہِ بالکل واضح گژھِ کہِ اہل اللہ یِم آسان چھِ، عاشقان رسول یِم آسان چھِ صلی اللہ علیہ وسلم، یِہنٛدِ خٲطرٕ چھُ موت بنان ملاقاتُک ذریعہ۔ یِم چھِ موتہٕ سۭتۍ وٲصِل گژھان پننِس محبوبس تہٕ معشوقس سۭتۍ۔ اللہ تعالیٰ فرمان قرآن مجیدس منٛز، مےٚ کَرِ زٕ آیت قرآن مجید چھِ۔ فرمان، من كان يرجو لقاء الله فإن أجل الله لآت۔ یُس بندٕ اللہ تعالیٰ سۭتۍ ملاقات کرنٕچ اُمید چھُ تھاوان، یُس بندٕ اللہ تعالیٰ سۭتۍ چھُ تھاوان ملاقات کرنٕچ اُمید، فإن أجل الله لآت، پس چھُ أمِس بندے خدایس یہِ ملاقاتُک وقت ضروٗر پیش یِنہٕ وول۔ یہِ کرِ ضروٗر پننِس رۄبس سۭتۍ ملاقات۔ وۄنۍ چھُ سوال سپدان پٲدٕ، اما یہِ ملاقات کر چھُ أمِس بنان؟ یہِ ملاقاتُک ٹایم کر چھُ یِوان أمِس بندس؟ راوی حدیث فرماوان، فرموو حضرت نبی آخر الزمان صلی اللہ علیہ وآلہ وسلم، فرموو، من أحب لقاء الله أحب الله لقاءه۔ ییٚتہِ چھِ اَسہِ علماء بِہِتھ، ییٚتہِ چھِ اَسہِ فضلا بِہِتھ۔ اگر تۄہہِ منٛز کانٛہہ یَتھ بدل کانٛہہ ترجمہٕ کرِ، ہو سکتا ہے میٲنِس سمجھس منٛز آسہِ نہٕ آمُت، سُہ گژھِ کھڑا، سُہ دَپہِ، نہ حظ، ییٚمیُک ترجمہٕ چھُنہٕ یہِ بنان کینٛہہ، ییٚمیُک ترجمہٕ چھُ یِتھ پٲٹھۍ بنان۔ کٲنٛسہِ تہِ مترجم سُنٛد پٔرِو تُہۍ، بخاری، مسلم، ترمذی، یُس تہِ کِتاب تُہۍ پٔرِو، پرٛٮ۪تھ مترجم، پرٛٮ۪تھ شارح حدیثُک، یِم تہِ شارحین حدیث چھِ، پرٛٮ۪تھ شارحن چھُ یِہوٚے ترجمہٕ کوٚرمُت، یِہوٚے شرح کوٚرمُت یَتھ حدیثس۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، من أحب لقاء الله أحب الله لقاءه۔ یُس بندٕ اللہ تعالیٰ سۭتۍ چھُ ملاقات کرُن پسند کران، یُس بندٕ اللہ تعالیٰ سۭتۍ چھُ ملاقات کرُن کران، أحب الله لقاءه۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، اللہ تبارک و تعالیٰ چھُ أمِس بندے خدایس سۭتۍ ملاقات کرُن پسند کران۔ یُس بندے خدا اللہ تعالیٰ سۭتۍ چھُ ملاقات کرُن کران پسند، رسول اللہ صلی اللہ علیہ وآلہ وسلم فرموو، اللہ تبارک و تعالیٰ چھُ أمِس بندس سۭتۍ ملاقات کرُن کران پسند۔ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم فرموو، صحابو سمجھ کہ پیغمبر آخر الزمان صلی اللہ علیہ وسلم ہٕنٛدِ فرمانُک مدعا کیٛاہ چھُ؟ ام المؤمنین سیدہ عائشہ صدیقہ رضی اللہ عنہا، یِمو کوٚر بارگاہ رسالتس منٛز عرض، إنا لنكره الموت يا رسول الله۔ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ سٲری موتس ناپسند کران۔ أسۍ چھِ موتس کران۔ کیٛازِ چھِ أسۍ اہل اللہن، اہل عشقن ہٕنٛدِس وفاتس عرس کران؟ کِتھ پٲٹھۍ چھُ یِم وٲصِل گژھان؟ کِتھ پٲٹھۍ چھُ عاشق موتہٕ سۭتۍ وٲصِل گژھان پننِس معشوقس تہٕ محبوبس سۭتۍ؟ پیغمبر اکرم صلی اللہ علیہ وسلم فرموو، من أحب لقاء الله أحب الله لقاءه۔ یُس بندٕ اللہ تعالیٰ سۭتۍ چھُ ملاقات کرُن پسند کران، اللہ تعالیٰ چھُ أمِس بندس سۭتۍ ملاقات کرُن پسند کران۔ ام المؤمنین کوٚر عرض، إنا لنكره الموت يا رسول الله۔ یا رسول اللہ صلی اللہ علیہ وسلم، أسۍ حض چھِ موتس کران سٲری ناپسند۔ گوٚو یِمو سمجھ کہِ ملاقات کر چھُ بنان۔ یہِ ملاقاتُک مدعا تہٕ مفہوم کِتھ پٲٹھۍ چھُ گژھان ملاقات، یہِ ملاقات چھُ کیٛاہ؟ صحابو سمجھ۔ توے کوٚرُکھ سوال، یا رسول اللہ، أسۍ حض چھِ سٲری کران موتس ناپسند۔ گوٚو صحابو سمجھ، موت چھُ آسان عاشقس، عارفس، اہل عشقس، اہل علمس ملاقاتُک ذریعہ۔ یِمو کوٚر عرض، إنا لنكره الموت يا رسول الله، یا رسول اللہ، أسۍ چھِ موتس ناپسند کران۔ فرمووُکھ، ليس ذاك ولكن المؤمن إذا حضره الموت۔ اے عائشہ رضی اللہ عنہا، ییٚلہِ أکِس صاحب ایمانس، صاحب عشقس موتُک وقت چھُ واتان، بشر برضوان الله تعالى، اللہ تعالیٰ چھُ أمِس فرشتن ہٕنٛدِ ذٔریعہٕ پننہِ رضوانٕچ بشارت دِوان۔ ییٚلہِ صاحب ایمانس موتُک وقت چھُ واتان، اللہ تعالیٰ چھُ أمِس صاحب ایمانس فرشتن ہٕنٛدِ ذٔریعہٕ دِوان پننہِ رضوانٕچ بشارت۔ اللہ تعالیٰ فرمان قرآن مجیدس منٛز، ورضوان من الله أكبر۔ یُس ساروِیو اعزازاتو منٛز، انعاماتو منٛز، احساناتو منٛز، اللہ تعالیٰ سٕنٛدیو انعاماتو منٛز یُس تمام انعاماتو منٛز بوٚڑ انعام چھُ صاحب ایمان سٕنٛدِ خٲطرٕ، سُہ چھُ تسُنٛد رضوان آسان۔ ییٚلہِ اللہ تعالیٰ کٲنٛسہِ بندس وَنہِ، بہٕ چھُسے ژےٚ رٲضۍ، بہٕ چھُسے ژےٚ، یہِ چھُ أمِس عاشقس آسان، عارفس آسان تمام انعاماتو منٛز بوٚڑ انعام۔ توے چھُ اللہ تعالیٰ فرمان قرآن مجیدس منٛز صحابن متعلق، رضی اللہ عنہم ورضوا عنہ۔ یہِ بشارت دِژ قرآن مجیدس منٛز رب العالمین صحابہ رسول صلی اللہ علیہ وسلم۔